बिस्मिल्लाह रहमान रहीम डॉक्टर बच्चा अस्सलाम वालेकुम। बहुत चुन कश्मीरी टीचर उम्मीद से तुम सी सही सलामत मिसरे तुम पी कश कताब तो इस पर आज तुम सकन ब्याा नो सबक कैं प्रानि इमार हाँ बच्चा पुन सबक नंबर सदा ये वन कैं प्रानि इमार ولیو بچو پہ آج ام سبقک دم حصہ اوتر پہ اس امہ سبقک گوڈنک حصہ آج پڑھو اس امہ سبقک دم حصہ ایماندار آج وران یہ مردن مندرس متعلق یہ حصہ مردن مندر ساری مردن مندرس متعلق پڑھان کہ مردن مندرس مز کت بنا کت بنا آمت تو امچ حالت کس وی مندر آج وران وران گو وجار گومت یا بگڑیومت یہ مندر آج وران مندر چہ پڑنے ہند کھجر اکھ ہت ژتجی فٹ تو زیچر زٕ ہتھ تو وُہ فٹ اوسمت دپان بیٹا یہ مندر ہسا آج وران وران گو اجار گومت کس مندر مارتنڈ مندر مندر پڑنے ہند پڑن گو آنگن مندر چہ پڑنے ہند کھجر اکھ ہت تو ژتجی فٹ تو زیچر زٕ ہتھ تو وُہ فٹ اوسمت دپان اس مارتن مندر اس امچ پڑن اس تمیک پڑنے ہند کھجر ہسا اکھ ہت تو ژتجی فٹ تو زیچر اس زٕ ہتھ تو وُہ فٹ مندرس کنہ تھم پیٹ کن محراب کھٲلت محراب گو ٹاٹ دپان اس بیٹا اس مندر ات ہسا کنہ تھمبو پیٹ کن محراب کھٲلت مندرس ژُشیٖر کنہِ تھمب ٲسۍ مٕتۍ اکھ اکھ تھمب اوس ساڑ سداہ فٹہٕ زیوٗٹھ دپان بیٚیہِ اوس یتھ مندرس یُس یہِ مندر اوس مارتن مندرس اتھ ہسا ٲسۍ ژُشیٖر کنہِ تھمب ٲسۍ مٕتۍ اتھ ژُشیٖر کنہِ تھمب تہٕ اکھ اکھ تھمب چھُ اوسمُت ساڑ سداہ فٹہٕ زیوٗٹھ بٔڑِس مندرس أنٛدۍ أنٛدۍ ٲسۍ یِمن تھمن پٮ۪ٹھ محراب کھٲلِتھ واریاہ لۄکٕٹۍ لۄکٕٹۍ مندر بناونہٕ آمٕتۍ یُس بٔڑِس مند یُس یہِ مارتہٕ مندر اوس اتھ ہسا ٲسۍ بٔڑِس مندرس أنٛدۍ أنٛدۍ ٲسۍ اتھ یِمن تھمن پٮ۪ٹھ محراب کھٲلِتھ تہٕ واریاہ لۄکٕٹۍ مندر بناونہٕ آمٕتۍ یِمو منٛز وُنہِ جنوٗبہٕ طرفہٕ اکھ مندر موٗجوٗد چھُ یِمو منٛز ہسا چھِ یِمن لۄکٹیو مندرو منٛز وُنہِ تہِ جنوٗب کہِ طرفہٕ اکھ مندر موٗجوٗد یِم اتھ لۄکٕٹۍ مندر بناونہٕ ٲسۍمٕتۍ ٲسۍ تِمن پٮ۪ٹھ ٲسۍ پۄتٕلۍ کھٔنِتھ یِمن پٮ۪ٹھ کیٛاہ ٲسۍ بناونہٕ آمٕتۍ یِمن پٮ۪ٹھ ٲسۍ پۄتٕلۍ بناونہٕ آمٕتۍ اصلی مارتن مندرُک شیر شیر گوٚو بیٹا لرِ ہُنٛد دٔچھُن یا کھووُر پاس اصلی مارتن مندرُک شیر اوس شیر فُٹ تہٕ ہنٛگ پانٛژتٕرٛہ فُٹہٕ ہنٛگ گوٚو بیٹا درواز کہِ چوکاٹٕچ پیٚٹھِم کٔر دپان بیٹا یُس اصلی مارتن مندرُک مندر اوس امیُک شیر ہسا اوس شیٹھ فُٹ تہٕ ہنٛگ اوسُس پانٛژتٕرٛہ فُٹہٕ تھزر اوسُس سَتَتھ فُٹہٕ تھزر کوٗتاہ چھُ مےٚ اوسمُت سَتَتھ فُٹہٕ کَمیُک مارتنڈ مندرُک امیُک بام اوس گُمبد ہیوٗ بام گوٚو بالا خان یا کوٹھا امیُک بام اوس گُمبد ہیوٗ یُس امیُک بام اوس سُہ ہسا اوس گُمبد ہیوٗ یتھ ترٛےٚ حِصہٕ ٲسۍ اتھ کٔژ حِصہٕ چھِ ٲسۍمٕتۍ ترٛےٚ حِصہٕ مارتن مندرٕکۍ فُٹہٕ فرٛاٹ فُٹہٕ فرٛاٹ گٔے اتھ کُنہِ روٗدمٕتۍ نِشانہٕ مارتن مندرٕکۍ فُٹہٕ فرٛاٹ کَنہِ پھل وٕچھِتھ چھِ حٲرت یِوان زِ بجن بجن شیلن شیل چھِ پٮ۪ٹھ وَنان کَنہِ پل یا بٔڑ کٔنۍ بجن شیلن کِتھ کٔنۍ چھُ واٹھ دِنہٕ آمُت دَپان یُس یہِ مارتن یِم فُٹہٕ فرٛاٹ چھِ بیٹھا یِم کَنہِ پل وٕچھِتھ چھِ اِنسان حٲران گژھان زِ یِمن بجن بجن شیلن یعنی کہِ بجن بجن کَنٮ۪ن کِتھ کٔنۍ چھُ واٹھ دِنہٕ آمُت یِم شیلہٕ کمو قداوار زوراوار تہٕ وۄستہٕ کار اِنسانو چھےٚ اکھ أکِس پٮ۪ٹھ کھٲلِتھ سِپہٕ بیٚہنٲوِتھ مارتن مندرس ہِش عمارت تعمیٖر کٔرمٕژ دَپان بیٹا یِم یِم شیلہٕ آز شیل گٔے بجہِ کَنہِ یِم شیلہٕ کمو قداوار زوراوار تہٕ وۄستہٕ کار اِنسانو چھےٚ اکھ أکِس پٮ۪ٹھ کھٲلِتھ تہٕ سِپہٕ بیٚہنٲوِتھ مارتن مندرس ہِش عمارت تعمیٖر کٔرمٕژ دَپان بیٹا یہِ کَنہِ وٕچھِتھ چھِ اِنسان حٲران گژھان زِ یِم بجہِ بجہِ کَنہِ کمو قداوار زوراوار وۄستہٕ کار تُجمَژ تہٕ یُتھ مارتن مندر ہیوٗ اوسُکھ بنومُت پٔزۍ چھُ یہِ اِنجیٖنٔری تہٕ وۄستٕری ہُنٛد کمال دپان پٔزۍ پٲٹھۍ ہسا چھِ ییٚمہِ ساتہٕ آسان یہِ مارتن مندر چھِ وٕچھان یہِ ہسا چھُ باسان پٔزۍ پٲٹھۍ اکھ اِنجیٖنٔری تہٕ وۄستٕری ہُنٛد یہِ اکھ بوٚڑ بارٕ کمال مارتن مندرس چھِ عام لُکھ پانڈو لٔر وَنان تہٕ یُس یہِ مارتن مندر چھُ اتھ ہسا چھِ عام لُکھ وَنان پانڈو لٔر کیٛاہ چھِس وَنان پانڈو لٔر یِتھَے پٲٹھۍ چھِ پَٹن تہٕ وٗنٛدۍ پوٗرۍ کٮ۪ن مندرن تہِ عرفہِ عامس منٛز پانڈو لرِ
وَنان. یِتھَے کٔنۍ ہَسا یِم دَپان یِم پَٹَن تہٕ وٕنٛدۍ پوٗتۍ کِس منٛز یِم مَنٛدَر چھِ بَناونہٕ آمٕتۍ تَتھ چھِ عرفہِ عامَس منٛز وَنان پانڈو لَرِ خانقاہِ مولا. یہِ چھِ أمِس سبقُ گژھِ بیٛاکھ حِصہٕ خانقاہِ مولا. یہِ مشہوٗر خانقاہ چھُ سرینگرَس منٛز زٲنہٕ کٔدٕل تہٕ فتح کٔدلَس درمیان ویٚتھِ ہٕنٛدِس ویٚتھ گوٚو دٔریایہِ جہلِم. دٔریایہِ جہلِمَس چھِ کٲشِر پٲٹھۍ وَنان ویٚتھ. ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ دَپان بیٚٹھ یہِ مشہوٗر خانقاہ چھُ سرینگرَس منٛز زٲنہٕ کٔدٕل تہٕ فتح کٔدلَس درمیان ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ. یُس یہِ خانقاہِ مولا چھُ, یہِ خانقاہِ مولا ہَسا چھُ یُس سرینگرَس منٛز زٲنہٕ کٔدٕل تہٕ فتح کٔدلَس درمیان ویٚتھِ ہُنٛد بوٚٹھ چھِ, تٔتھۍ پٮ۪ٹھ ہَسا چھِ یہِ بَناونہٕ آمُت. اَمِچ بُنیاد آیہِ حضرتِ امیٖرِ کبیٖر میٖر سید علی ہمدانی سٕنٛدِس فرزَن گوٚو نیٚچوٗ فرزَنٛدَس حضرتِ میٖر محمد ہمدانی رحمتہ اللہ علیہ سٕنٛدِ دٔسۍ ترٛاونہٕ. دَپان یُس أمِس خانقاہِ مولٕچ بُنیاد چھِ, اَمِچ بُنیاد سۄ کٔمۍ ترٛٲو؟ اَمِچ بُنیاد ترٛٲو یُس حضرتِ امیٖر کبیٖر میٖر سید علی ہمدانی رحمتہ اللہ علیہ ٲس, یُس تِہُنٛد فرزَنٛد اوس, فرزَنٛد گوٚو نیٚچوٗ, یُس تِہُنٛد فرزَنٛد اوس تٔمِس اوس ناو حضرتِ میٖر محمد ہمدانی, تِموٕے ہَسا ترٛٲو اَمِچ بُنیاد. سُلطان سِنٛگاندارَن کَرنٲو 1390 عیٖسوی منٛز یہِ اوٚکپوٗر عمارت تعمیٖر. پَتہٕ ہَسا اوس یہِ سُلطان سِکَندَر ییٚمہِ ساتہٕ اوس, ییٚمہِ سُنٛد راج اوس چَلان 1390 عیٖسوی یَس منٛز, تٔمۍ ہَسا کَرنٲو اَتھ اَکھ بوٚر عمارت تعمیٖر. سُلطان حسن شاہ سٕنٛدِ زمان 1460 عیٖسوی یَس منٛز گوٚو یہِ خانقاہ نار لَگنہٕ سۭتۍ شہیٖد. دَپان سُلطان حسن شاہ سُنٛد ییٚمہِ سٕنٛدِ زمانہٕ, تٔمۍ ساتہٕ ؤری ہَسا اوس سَن اوس 1460 عیٖسوی, تَتھ منٛز ہَسا گوٚو یہِ خانقاہ نار لَگنہٕ سۭتۍ شہیٖد. بادشاہن ہیٚژ اَتھ أنٛدۍ أنٛدۍ پُرن مٔلۍ تہٕ خانقاہ کِس احاطس وُسعت دِتھ بَنووُن پرٛانہِ بُنیادس پٮ۪ٹھ نوٚو تعمیٖر. دَپان اَتھ بادشاہس ہسا کٔر کٲم, أمۍ ہسا کٔر کٲم, اَتھ أمۍ ہسا أنٛدۍ أنٛدۍ اَتھ پُرن مٔلۍ تہٕ خانقاہ کِس احاطہٕ اوس, تَتھ ہسا دِژٕن وُسعت تہٕ بَنووُن اَکھ پرٛانہِ بُنیادس پٮ۪ٹھ اَکھ نوٚو, کوٚرُن اَکھ نوٚو تعمیٖر. 1493 عیٖسوی منٛز کوٚر سُلطان محمد شاہ سٕنٛزِ خانٛدانہِ, ییٚمِس صالحہ موج ناو اوس, پَنُن زیور تہٕ داش نَداش کٕنِتھ خانقاہِ مولا نَوِ سَرٕ تعمیٖر. دَپان بیٹا سَن اوس 1493 عیٖسوی, یَتھ منٛز سُلطان محمد شاہ سٕنٛز یۄس خانٛدارِنۍ ٲس تٔمِس اوس ناو صالحہ موج اوس تٔمِس ناو, تٔمۍ ہَسا کوٚر پَنُن زیور داش نَداش ژھُن تٔمۍ کٕنِتھ تہٕ یہِ خانقاہِ مولا کوٚر نَوِ سَرٕ تعمیٖر, بَنوو یہِ نَوِ سَرٕ پَنُن أمِس ژھُنُن یُس پَنُن خانقاہ نَیہِ سَرٕ تعمیٖر. اَمہِ پَتہٕ گوٚو 1431 عیٖسوی یَس منٛز یہِ خانقاہ نار لَگنہٕ سۭتۍ بیٚیہِ شہیٖد. دَپان پَتہٕ ہَسا اوس سَنہٕ 1431 عیٖسوی, یَتھ منٛز یہِ خانقاہ بیٚیہِ نار لَگنہٕ سۭتۍ شہیٖد گوٚو. مَسا گوٚو بیٹا کٔہۍ تام, مَسا آیہِ خانقاہَس منٛز موٗجوٗد تَبرُک بَچاونہٕ. دَپان بیٹا کٔہۍ تام ہَسا ییٚمہِ ساتہٕ بیٚیہِ نار لَگنہٕ سۭتۍ 1431 عیٖسوی یَس منٛز خانقاہ نار لَگنہٕ سۭتۍ بیٚیہِ شہیٖد گوٚو, تہٕ کٔہۍ تام ہَسا آیہِ اَمِکۍ اَتھ منٛز یِم تبرُکات ٲسۍ تِم آیہِ بَچاونہٕ. خانقاہ کَرنو دۄن ؤرِیَن منٛز ابوٗ بکراتَن خانَن نَوِ سَرٕ تعمیٖر تہٕ أنٛدۍ أنٛدۍ بَنٲونَس حُجر. دَپان یُس یہِ خانقاہ اوس ییٚمہِ ساتہٕ دوٚیمہِ لَٹہِ شہیٖد گوٚو, پَتہٕ ہَسا کَرنو یہِ دۄن ؤرِیَن منٛز أکِس شخصَن, تٔمِس اوس ناو ابوٗ بکرات خان, تٔمۍ ہَسا کَرنو یہِ نَیہِ سَرٕ تعمیٖر تہٕ أنٛدۍ أنٛدۍ بَنٲونَس حُجر. منٛزَس لٲگنَس ژور مضبوٗط تھَم تہٕ منٛزبَس گٔنِس ژور مضبوٗط تھَم, لَبَن تہٕ تالوَس آس سۄنہٕرۍ میٖلہِ سۭتۍ اورادِ فتحیا کھَننہٕ. اورادہ فتحیا گٔے وظیٖفَن ہِنٛز کِتاب یۄس حضرت شاہِ ہمدان صٲبَن کٲشرٮ۪ن ڈٲلۍ دِژمٕژ ٲسۍ, تہِ چھِ وَنان وزیٖر اورادِ فتحیا. تَمہِ پَتہٕ ہسا آیہِ اَتھ کَرنہٕ کٲم, یُس یِم اَمچہِ لَبہٕ تہٕ یُس اَمیُک تالو اوس, خانقاہِ مولٕچ یِم چَم لَبہٕ چہِ تالو اوس, تَتھ ہسا آیہِ سۄنہٕ میٖلہِ سۭتۍ اورادہ فتحیا لیکھنہٕ. خانقاہ مولٕچ اَصٕل عمارت چھےٚ مُربا. مُرب گوٚو چَو کھنٛٹا یا مُربا چھِ وَنان اُردوَس منٛز, وُہ سطح جس کے چارو ضِلعے باہ برابر ہو اور چاہے زایہِ قایِم ہو, تہِ چھِ وَنان مُربا. خانقاہِ مولٕچ اَصٕل عمارت چھِ مُربا. دَپان چھِ خانقاہِ مولٕچ پَنٕنۍ اَصلی بُنیاد عمارت چھِ, سُہ ہسا چھےٚ مُربا. اَمیُک کٔن چھُ بَڑٮ۪ن شہتیٖرَن پٮ۪ٹھ یِمَن منٛز بَڑشٲہی سیرِ گٔرِتھ بَرنہٕ چھےٚ آمژٕ. دَپان اَمیُک یُس یہِ کوٚن چھُ, سُہ ہسا چھُ بَڑٮ۪ن بَڑٮ۪ن شہتیٖرَن پٮ۪ٹھ تہٕ اَمٮ۪ن یِمَن منٛز بَڑشٲہی سیرِ گٔرِتھ بَرنہٕ چھےٚ آمژٕ. اَمِکۍ دارِ دَرواز چھِ حَجہِ کامہِ ہٕنٛدۍ بہتریٖن نموٗنہٕ, تہٕ یِم اَمچہِ دارِ دَرواز چھِ تہٕ تِم ہسا چھِ حَجہِ کامہِ ہٕنٛدۍ.
لیکن تِم چھِ ہَچہِ کٲم آمٕژ کَرنہٕ. اَندَر اَژوُن لَتہٕ ؤٹ چھےٚ. لَتہٕ ؤٹ گوٚو بیٹا ییٚمہِ پیٚٹھۍ پٔکِتھ دَروازَس اَژان چھِ تَتھ چھِ وَنان لَتہٕ ؤٹ. اَندَر اَژوُن لَتہٕ ؤٹ چھےٚ دِوٕرۍ کَنٮ۪ن ہِنٛز. یۄس اَتھ أنٛدرٕ لَتہٕ ؤٹ چھےٚ سۄ کَمَن ہِنٛز چھِ؟ سۄ چھےٚ دِوٕرۍ کَنٮ۪ن ہِنٛز. دِلَن پٮ۪ٹھ چھِ بٔڑۍ بٔڑۍ ؤتھٕر پوش وۄتلاونہٕ آمٕتۍ. تہٕ دِلَن پٮ۪ٹھ ہَسا چھِ أنٛدۍ بٔڑۍ بٔڑۍ ؤتھٕر تہٕ پوش وۄتلاونہٕ چھِ تِم آمٕتۍ بَناونہٕ آمٕتۍ. آسان اَندَر چھُ اَکھ بوٚڑ رَوَق. رَوَق گوٚو کھوٚل تہٕ زیوٗٹھ کوٚٹھ یا دالان. اَستان اَندَر چھُ اَکھ بوٚڑ رَوَق یا دٔچھِنۍ کھووٕرۍ ژۄداہ خلوہ کوٹھرِ چھےٚ. دَپان اَمہِ اَنٛدَر اَژُن ہَسا چھُ اَکھ بوٚڑ رَوَق یَتھ منٛز دٔچھِنۍ کھووٕرۍ ژۄداہ کوٹھرِ چھےٚ. اَستانُک بوٚڑ رَوَق چھُ شیٖشہِ کامہِ، ہَچہِ کامہِ تہٕ خطٲطی کامٮ۪ن ہُنٛد نموٗنہٕ ہُنٛد بے جوڑ نموٗنہٕ. خانقاہ آنٛگنہٕ کِس دٔچھنِس کوٗنَس منٛز چھُ سُہ یادگار پَلیٹ فارم موٗجوٗد ییٚمہِ پیٚٹھۍ اپریل 1913 عیٖسویَس منٛز کٲشرو شخصی راجَس خٕلاف گۄڈنِچہِ لَٹہِ بغاوتُک اعلان کوٚر. اَمہِ پَلیٹ فارمہٕ پٮ۪ٹھ آو تحریٖر تہٕ تقریٖرچہِ آزٲدی ہُنٛد مُطالبہٕ کَرنہٕ. خانقاہ مالٕچہِ مسجِد چھےٚ سۄنہٕ میٖلہِ سۭتۍ اورادِ فتح قۄران شریٖفٕکۍ آیات لیٚکھِتھ. دَپان بیٚیہِ یُس یہِ خانقاہ مالَس منٛز یُس یہِ اَتٮ۪ن مسجِد چھےٚ تَتھ ہَسا چھِ سۄنہٕ میٖلہِ سۭتۍ اورادِ فتح تہٕ قۄران شریٖفٕکۍ آیات لیکھنہٕ آمٕتۍ. اَمیُک محراب چھُ خطٲطی. خطٲطی گوٚو خۄشنویسی ہُنٛد فن. اَمیُک محراب چھُ خطٲطی ہُنٛد اَکھ شاندار نموٗنہٕ. تہٕ یُس اَمیُک محراب چھُ سُہ ہَسا چھُ خطٲطی ہُنٛد اَکھ شاندار نموٗنہٕ ہیوٗ. خانقاہَس منٛز چھِ کینٛژَن مخصوٗص دۄہَن پٮ۪ٹھ توبرٕ کارَن ہِنٛز زیارت کَرنہٕ خٲطرٕ لوٗکَن ہِنٛز رٔج آسان لٔجمٕژ. دَپان یُس یہِ خانقاہ مولیٰ چھِ اَتھ منٛز ہَسا چھِ کینٛہہ مخصوٗص دۄہ چھِ کینٛہہ خاص دۄہ چھِ یِمَن خاص دۄہَن پٮ۪ٹھ لُکھ اور یِوان تہٕ اَتہِ یِمَن توبرٕ کارَن ہِنٛز زیارت کَران چھِ. جامع مسجِد سرینگر بٔڑ مسجِد. تہٕ آز بیٛاکھ أمِس سبقُک حِصہٕ چھِ جامع مسجِد یُس سرینگرَس منٛز چھِ یَتھ أسۍ بٔڑ مسجِد تہِ چھِ وَنان. سرینگرٕچ جامع مسجِد بٔڑ مسجِد بَنٲو سُلطان سِکندرَن 1402 عیٖسوی منٛز. دَپان بیٹا یُس یہِ سرینگرَس منٛز یُس جامع مسجِد چھِ یَتھ أسۍ بٔڑ مسجِد چھِ وَنان یہِ ہَسا چھِ بَنٲومٕژ سُلطان سِکندرَن. ٹھیٖک کَتھ سَنہٕ کیٛاہ اوس؟ 1402 عیٖسوی. وٕنہِ اوس نہٕ اَتھ 7 ؤری تہِ گوٚمُت ییٚلہِ 1400 عیٖسویَس منٛز نار لَگنہٕ سۭتۍ شہیٖد گٔے. دَپان وٕنۍ ہَسا اوس نہٕ بیٹا 7 ؤری تہِ اَتھ گوٚمُت تہٕ سَن اوس 1400 یَتھ ؤریَس منٛز یہِ نار لَگنہٕ سٕے مسجِد شہیٖد سَپٕز. سُلطان محمد شاہ سٕنٛدۍ فوجی کَمانڈَر ییٚمِس اِبراہیٖم مغرے ناو اوس کٔر یہِ مسجِد نَیہِ سَر تعمیٖر. دَپان سُلطان محمد شاہ سُنٛد اَکھ فوجی کَمانڈَر اوس تٔمِس اوس ناو اِبراہیٖم مغرے اوس تٔمِس ناو تٔمۍ ہَسا کٔر یہِ مسجِد نَیہِ سَرٕ تعمیٖر. مۄغل بادشاہ جہانگیٖر سٕنٛدِ وقتہٕ گٔے مسجِد بیٚیہِ اَکہِ لَٹہِ نار لَگنہٕ سۭتۍ شہیٖد. پَتہٕ آیہِ 17 ؤرۍ یَن منٛز دُبارٕ تعمیٖر کَرنہٕ. دَپان یُس مۄغل بادشاہ جہانگیٖر اوس تٔمۍ سٕنٛدِ وقتہٕ ہَسا گٔے بیٚیہِ اَکہِ لَٹہِ نار لَگنہٕ سۭتۍ مسجِد شہیٖد. پَتہٕ ہَسا گٔے یہِ 17 ؤرۍ یَن منٛز گٔے یہِ دُبارٕ تعمیٖر. اَمہِ مسجِد وٕچھ تَوٲریٖخٕکۍ واریاہ سٔنۍ وۄگٕنۍ گٔے اُتار چڑاو. ترٛیمی پھِرِ گٔے یہِ اورنٛگزیب سٕنٛدِ زمانہٕ 1400 عیٖسویَس منٛز بیٚیہِ نار سۭتۍ شہیٖد تہٕ نَیہِ سَر تعمیٖر کَرنَس لٔگِس 3 ؤری. دَپان اَمہِ پَتہٕ ہَسا گٔے ترٛیمہِ پھِرِ بیٚیہِ مسجِد اورنٛگزیب سٕنٛدِ زمانہٕ 1400 عیٖسوی اوس گٔے یہِ مسجِد بیٚیہِ نار لَگنَس شہیٖد تہٕ نَیہِ سَر تعمیٖر کَرنَس لٔگۍ اَتھ 3 ؤری. ڈوگر مہاراجَن ہٕنٛدِ زمانہٕ پٮ۪ٹھ آز تام آیَس کۭتیاہ پھِرِ مَرمت کَرنہٕ. تہٕ دَپان ڈوگر مہاراج سٕنٛدِ زمانہٕ پٮ۪ٹھ آز تام ہَسا آیَتھ واریاہ لَٹہِ مَرمت کَرنہٕ. دیوار بٔنی تہِ آیَس کَرنہٕ تہٕ بُرزٕ پَش بَدلٲیِتھ آس پَشَس ٹیٖن دِنہٕ. پَتہٕ ہَسا دِتُکھ اَتھ أنٛدۍ أنٛدۍ دیوار تہٕ بیٚیہِ اوس اَتھ بُرزٕ پَش لٲگِتھ. بُرزٕ پَش اوس بَچَن ہُنٛد پَش یِوان کَرنہٕ. سُہ ہَسا بَدلووُکھ تہٕ پَتہٕ آو اَتھ پَشَس ٹیٖن دِنہٕ. جامع مسجِد چھےٚ مُقٲمی مُسلَن ہٕنٛدۍ فَنہِ تعمیٖرٕچ بہتریٖن مِثال. دَپان یُس یہِ جامع مسجِد چھِ یَتھ أسۍ بٔڑۍ مسجِد چھِ وَنان یہِ ہَسا چھِ اَتہِ کیٚنٛہہ مُسلمانَن ہِنٛدۍ تعمیٖرٕچ فَنہِ تعمیٖرٕچ اَکھ بہتریٖن مِثال یِوان ماننہٕ. مسجِد چھِ شُمالہٕ جنوٗبہٕ اَنٛدٕ 380 فُٹٕچ زیچھَر تہٕ مشرِقہِ مغرب اَنٛدٕ چھِس 380 فُٹٕچہِ کھجر. یَتھ منٛز باغ 245 فُٹ زیوٗٹھ تہٕ 234 فُٹ کھوٚل صحن گوٚو آنٛگُن تہِ شٲمِل چھُ. وۄنۍ یُس یہِ مسجِد چھِ اَتھ ہَس مسجِد جامع مسجِد چھِ اَتھ ہَس چھِ شُمالہٕ جنوٗبہٕ اَنٛدٕ چھِ اَتھ 380 فُٹ زیچھَر تہٕ مشرِقہِ اَنٛدٕ چھِس مشرِق
مغرب اند 318 فٹ کھجر تو یت مز باغ 235 فٹ زیوٹ تو 234 فٹ کھول صحن تامل صحن گو آنگن امہ مسجد امہ حساب سے یہ کشیر ہن گوڈنچ کلائی چال مسجد ات مز اکہ وقت 33,333 نفر نماز ہکان پڑھ دپان جامع مسجد ات مز اکہ لٹہ اکے سات 33,333 نفر نماز ہکان پڑھ فرشس فرش گو بیٹا زمین یا پتھر فرشس محراب سیری وترت اس امی فرش پتھر تک محراب سیری آم لاگن مسجد ہند پاس 368 تھمبن پہ رٹن آمت اس مسجد ہند پاس تک ہسا 368 تھم لگت تھم پنچہ فٹ پہ پنژہ فٹ تام تھد امک تھم پشس لگت تم ہسا کی پنچہ فٹ کی پنژہ فٹ یعنی کہ پنچہ فٹ پہ پنژہ فٹن تام تم تھزر تو پریت کن تھمبس لپیٹ ست فٹ پریت اخ دیودار تھمب کن ثکس پہ رٹنہ آمت تھمب کمک دیودار لکری ہند آمت بنا تو تل کن ہند چوک آمت لاگن جامع مسجد سے شخصی راج نش آزادی پران تحریک ہند اہم مرکز روزمس آز گو یت امید بیٹا کہ ازک ٹاپک آپ سبق آپ اصل پہ سمجھ آمت باقی وسلم اللہ حافظ۔